آز چھُکھ نہ نیران ڈیوٹی کالج یونیورسٹی سکوٗل دُکانس پٮ۪ٹھ پتہٕ چھُکھ صبحن ونان موجی موجی نیرے سۄ چھےٚ ونان گژھ کوٚر مےٚ خۄدایس حوالہٕ چھے نہ ونان پتہٕ گُزری سۄ ییٚلہِ سۄ ییٚمہِ دُنیا نیرِ پتہٕ آسکھ صبحن نیران دِوان پتھ کُن نظر مگر تتہِ آسہِ نہٕ کٕہٕنۍ ونان وول نیر گژھ خۄدایس مٲلِس ماجہِ ٲسِو دیدار کران مٲلِس ماجہِ ٲسِو زیارت کران تۄہہِ چھُ پاے رسول اکرم صلی اللہ علیہ وسلم تہِ فرمو فرمُکھ صحابہ ییٚمہِ مٲلِس ماجہِ اکھ محبتٕچ نظر ترٲو اکھ محبتٕچ نہ حظ مول موج چھُ گرِ بِہِتھ یہِ آو اسن اسن ماجہِ ترٲوٕن نظرا رویس دوٚپنس أنٛدری لوٚگ سیاہ ؤنٛدِتھ مٲلِس ترٲوٕن رویس نظرا لوٚگ سی بلاے نبی صٲب فرمو أتھی لیٚکھس پروردِگار اتہِ حجُک تہٕ اتہِ عمرُک ثواب اللہ أسۍ چھِنہ دیدار کران کر زِندس چھِکھ نہٕ کتھ کران پتہٕ ییٚلہِ تِم گُزران چھِنا پتہٕ چھِ أسۍ قبرِ کران دیدار صبحٲے فجر پتہٕ فاتحہ پرنہِ گژھان چھنا قبرِ کران دیدار مول موج چھُ وٕنکیٚس زِندٕ قدر کٔرِو میانہِ جِگرو زِندن وٕچھو بُتھ قبرِ پٮ۪ٹھ کٔرِو وٕچھ پتہٕ ماجہِ بُتھ سُہ چھُ وٕچھان تتہِ میٚژِ بٔنِس بُتھ چھُنا اللہ تعالیٰ کٔرِن سارنٕے ماجن قدر تصوُر گژھِ کرُن اگر موج اچانک گُزرِ سمجھ چھا یِوان أسۍ ہٮ۪کو سُہ بار ژٲلِتھ پتہٕ دپن چٲنۍ موج چھِ شیٚنگِتھ مٲلِس ماجہِ چھِ قدر کرٕنۍ کیاہ چھِ کرٕنۍ ییٚمِس مول چھُ رٲضی تٔمِس چھُ رۄب رٲضی ماجہِ ہِنٛدٮ۪ن کھورن تل چھُ جنت مٲلِس ہِنٛدٮ۪ن کھورن تل چھُ جنتُک درواز مول موج چھُ نعمت میانیو جِگر گوشو مٲلِس ماجہِ ما کٔرِو نافرمٲنی یِمن کٔرِو قدر یہِ چھُ رۄب سون گاڈ گِفٹ آسان ییٚمِس مول موج زِنٛدٕ تٔمِس خۄش قٕسمت کیاہ چھُ